نو، ژٕ کَتہِ چھُکھ دۄہَے دۄہَے دربٕدر آسان؟ یَپٲرۍ بہٕ گژھان چھُس، تَپٲرۍ چھُکھ مےٚ ژٕ یِوان لَبنہٕ۔ آسان کَتہِ چھُکھ ژٕ ژۄپٲرۍ دربٕدر نَژان؟ ہو بایا، ہو بہٕ تہِ اوسُس گرِکٮ۪ن سۭتۍ کھٔسیٖل لونہِ۔ ہو تَتہِ اوس گرم تہٕ بیٚیہِ لَجے مےٚ ترٛیش، بہٕ آوُس واپسٕے۔ تیٚلے چھُکھ ژٕ جان کٹیر بنیومُت۔ یہِ گوٚو اصل، یُس گرِکٮ۪ن سادن آسہِ، یہِ گوٚو جان۔ ہو بایا، ہو ژٕ نَے اوسُکھ آز تام کٲمٕے کران۔ نو ژٕ وۄنۍ خٲلی کٲم کران، خٲلی کٲم کران۔ نو ژےٚ چھَتھ کھٔسیٖل گٲڑۍ کھٲڑمٕژ۔ نو مےٚ باسان ژےٚ چھُے خاندر کوٚرمُت۔ ہاو خاندر چھُے کوٚرمُت، وَن وۄنۍ پوٚز۔ اہن، آز کل کٮ۪ن شُرٮ۪نٕے چھُو تۄہہِ کونٹر پھیل آسان اورے زن بٔرِتھ۔ وُنہِ چھُکھ ژٕ اَڑوومٕے نٮ۪صٕف۔ وٕچھ کونٹر پھیل کیٛاہ چھُے، وٕچھ سوٗنٛچِتھ کپٲرۍ ژےٚ یُتھ دٮ۪ماغ، کپٲرۍ ژےٚ دیُتُتھ ژےٚ تیزر اَتھ دٮ۪ماغس۔ ژےٚ کپٲرۍ باسیو یہِ مےٚ آسہِ کہِ خاندر کوٚرمُت؟ ژےٚ کپٲرۍ چھے بیٚیہِ پَے خاندرٕ کٔرِتھٕے چھِ یہِ پٮ۪وان یہِ زیادٕ کٲم کرٕنۍ؟ ہتو ژٕ چھُکھ وُنہِ اَڑوومٕے۔ نو ژٕ نَے گریُک پیالہٕ اوسُکھ تھوٚد تُلان یَتھ منٛز ژٕ چاے اوسُکھ چٮ۪وان۔ اہن، آز کِتھ کٔنۍ أنِتھ ژےٚ یہِ کھٔسیٖل گٲڑۍ؟ نو بیٚیہِ چھے ژےٚ عٲرقہٕ ناو۔ نو بیٚیہِ نَے ژٕ یِتھ پٲٹھۍ کٲم اوسُکھ کرنٕے۔ اَمے تَل باسیو مےٚ ژےٚ چھُے خاندر کوٚرمُت۔ تو وَن وۄنۍ خاندر چھُے کوٚرمُت، نو بہٕ کیٛاہ کٲنٛسہِ دَپہٕ یا؟ وَٹ وۄنۍ چونٛٹھ، وَٹ یہِ چونٛٹھ، ژےٚ ووٚنُے نہٕ یورٕ کِہیٖنۍ، ژٕ تہِ ہا کھوٚتُکھ وۄنۍ تالہِ مےٚ زیادٕ۔ مےٚ آے یُسُے سَمکھان سُہ کھَسان تالہِ، ژٕ گوٚکھ بیٛاکھ وۄنۍ۔ بہٕ ہا کَڑَے ۂڑۍ گِردَن، بہٕ دِمَے وۄنۍ دارِ کِنۍ بۄن دٲرِتھ، نَتہٕ بَرَے تَتھ کھٔسیٖل لایَس منٛز۔ کَر ژھۄپہٕ، ژےٚ کیٛاہ اور سَزُن مےٚ کوٚرکھا کِنہٕ نہ کوٚرکھا؟ ہو بایا، مےٚ نَے ٲس پَیی ژےٚ چھے یِژھ شرارت کھسان۔ ہو بہٕ نہ آسَے ژےٚ أزکہِ پٮ۪ٹھ وۄنۍ کِہیٖنۍ دَپان۔ آ، وٕچھ ژٕ، یہِ کیٛاہ گٔے کَتھ؟ گَرٕ ووتُے نزدیٖک، روز ریڈی۔ وٕچھ سیٖٹہِ پٮ۪ٹھ کیٛاہ لوٚگُے، آرام سان کیٛاہ چھُکھ بِہِتھ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وَس وۄنۍ۔ وٕچھ ژٕ معشوق راجو کیٛاہ گٔے کَتھ۔ چانہِ عٲرقہٕ تَلٕے چھُ فِکرِ تَران، آز چھَتھ ژےٚ کٲم کٔرمٕژ مےٚ باسان جان۔ آ، یہِ گوٚو اَصٕل۔ وٕنۍ ووٚنُے یوت ژےٚ مےٚ، ژٕ گوٚوُکھ خانٛدرَس سِلیکٹ۔ وۄنۍ چھَنہٕ کَتھَے، ییٚلہِ ژےٚ سۄ گَرَے آسی تہٕ ژٕ کۭژاہ کٲم کَرَکھ۔ نہ، مےٚ باسان ژٕ سُدرَکھ صحیح۔ وٕچھ ژٕ کیٛاہ گٔے کَتھ۔ اہن پاپو، کرِ ہم نہ وۄنۍ کتھ۔ لگے یے چھُ دُنیا مطلبی۔ توٚتس تام اوسُکھ نہٕ مےٚ کُن وٕچھان، ییٚلہِ نہٕ کینٛہہ کران اوسُکھ۔ خٲلی اوسُکھ ونان اَڑٕ ژَٹیو تہٕ اَڑٕ ژَٹیو۔ بیٚیہِ ٲسۍ ونان راجہِ کھریو تہٕ معشوق کھریو۔ نو معشوق راجو، بہٕ اوسُس یہِ چانے موٗجوٗب ونان۔ نو آز ٲسی أسۍ ہورٕ یورٕ کران کینٛہہ۔ پگاہ ییٚلہِ وۄنۍ أسۍ صحیح بوٚڑو، پتہٕ کیٛاہ کرِہکھ؟ ہتو، یہِ چھے پانسٕے آسٲیِش۔ اگر أزکے پٮ۪ٹھ بیہمُٹ آسی ژٲمٕژ تلو، کرِہکھ کیٛاہ پگاہ؟ ہتو، یُتھ وٕنکٮ۪س کرکھ، یہِ روزی عادت۔ آ، ژٕ چھُکھ اَسے کھسان اُلٹہٕ بارِ۔ تھاو وۄنۍ پاپو زیادٕ تھٔنۍ کرٕنۍ۔ نو یے دُنیا مطلبی تہٕ ژٕ آسکھ نہ۔ ژٕ گوٚکھ اصلین منٛز۔ وۄنۍ کر تہٕ کٲم اکھ، یہِ وال تہٕ ییٚمہِ منٛز یہِ گاسہٕ پانے۔ ژٕ وٕچھ میٲنِس اتھُک حال۔ کھُنہٕ نارٕ ترٛٹھ چھِ نیران یپٲرۍ۔ بیٚیہِ کٔرۍ زِ أزکہِ پٮ۪ٹھ وۄنۍ اکھ مہربٲنی مےٚ پٮ۪ٹھ۔ ینہٕ وۄنۍ أزکہِ پٮ۪ٹھ تہِ آسکھ ونان راجہِ کھریو تہٕ معشوق کھریو، مےٚ ٲسۍ زِ بدل کینٛہہ ناو ونان، صاحب واحب۔ نو، بہٕ کر اوسُے ژےٚ نتہٕ کھوٚر ونان؟ أزکہِ پٮ۪ٹھ اگر ژٕ مےٚ زیادٕ شرارت کھالکھ، اینچن ہٮ۪مے حساب اینچن۔ ژٕ تھاو نظر، ژےٚ تارے بہٕ فِکرِ گاسہٕ کٔہۍ چھُ۔ گاسہٕ کیٛاہ گٔے کتھ، پھٕٹن ہٮ۪مے حساب پھٕٹن۔ ژٕ چھُکھ وۄنۍ زیادٕ کتھٕ کران اورٕ، مےٚ ؤنۍ زِ ہُہ تہٕ مےٚ ؤنۍ زِ یہِ۔ ہتو بہٕ آز تام تہِ اوسُے راج کوٚٹ ونان، بیٚیہِ چھُکھ وۄنۍ ہُزان۔ تو رحمانو، رحمانو، تو ژٕ ناو گوکھ مول آسُن۔ اتو ژےٚ نے میانہِ ییٚمہِ اتھٕچ فِکرِ مے خوٗن وسان۔ ژٕ چھُکھ اورٕ ونان، وۄنۍ تارے زیادے فِکرِ، کیٛاہ گوٚوس، کیٛاہ گوٚوس۔ تھاو بہٕ وال پانے، نیر بیٚہہ ژٕ أنٛدرٕ کنی۔ اہن، تیٚلہِ کیٛاہ مےٚ مِنت ہے کھا؟ وال پانے اوٚنُتھ ہے تہٕ وۄنۍ کیٛاہ مےٚ مِنت ہووُتھ ہے ییٚتہِ؟ نیر کر جلدی، پتہٕ لاگُس ہوٚتٮ۪ن دوا ہُمِس میڈیکل وٲلِس نِش۔ آ، بہٕ کیٛاہ کرے یِتھ کٔنۍ ژھڑیو اتھو؟ بیٚیہِ کر کٲم، اورٕ یہِ کٲم مۄکلایکھ، اتٮ۪ن لاگُس دوا رس تہٕ وس بیٚیِس کامہِ۔ اتہِ چھا وۄنۍ ہُہ، وۄنۍ گوٚو دوا دِنہِ کھسُن یپٲرۍ۔ اتھ چھُنہٕ آسان پتہٕ پرٛارُن ہُہ۔ خدایا، وۄنۍ کر ژٕے پننُے رحمہ۔ نو، یہِ گوٚو مٲلۍ سُنٛد حال۔ أمۍ لوگ مےٚ ونُن، ژےٚ ہٮ۪مے بہٕ مِلی میٖٹرن حسابہٕ، بیٚیہِ ہٮ۪مے اینچن حسابہٕ۔ کیٛاہ گوٚوس؟ بہٕ چھُس دپان، امہِ پتہٕ ییٚلہِ وۄنۍ زنان گرٕ واتہِ تہٕ یِم کیٛاہ لاگن مےٚ کرُن؟ مےٚ باسان، یِم شیہلاین مےٚ یِمے 4-5 ؤرین منٛزٕے۔ کتہِ دِین مےٚ یِم وۄنۍ پٔہر کڑنہٕ؟ خدایا، بہٕ اوسُس، مےٚ باسان، انہورٕے اصل۔ ہو ٹاٹھیو، ہو راج یُس یہِ مٔنٛزِم یور اوس آمُت، ہو تٔمِس کیٛاہ جواب دیُتوٕ وۄنۍ؟ ہو کرُن چھُ خانٛدر۔ ہتو راجہِ کٹیو، ژےٚ کیٛاہ اور سزُن؟ ہتو تۄہے مےٚ کنٕکۍ پردٕ بیہنٲوٕ، بہٕ اوسُس ہنا بوزان، مےٚ باسان بہٕ چھُس نہٕ وۄنۍ سُہ تہِ بوزنٕے۔ اکھتُے ونتم، ہُم کوٚت گٔیی ہُم بارٕنۍ زٕ؟ تِمن میٖلِتھٕے اوسُکھ ژٕ یہِ گٮ۪وان، تِم کوٚت ژھٕنتھکھ وۄنۍ؟ ہو، تِمو آسہِ ہا یہِ کہِ پکان، تو ییٚتہِ لگہِ وُنۍ بیٚیہِ ٹھس۔ سُے تُلو أسۍ شور، سُے تُلو أسۍ شور، تو تۄہے کنہٕ۔ وَلہٕ وارٕ تھوٚپ گوٚژھُو گژھُن۔ اَدٕ بہٕ، یہِ گوٚو حال، ژےٚ چھے نہٕ وُنہِ پَیی اَسہِ کوٚرا صحیح خانٛدر کِنہٕ کوٚرُے نہٕ۔ وۄنۍ ییٚلہِ ژےٚ بہٕ وَنَے، اَہَن، اَسیو کوٚر صحیح تٔتی خانٛدر، تُہۍ ہیٚزِو تیٚلہِ زیادٕ۔ اَدٕ تُہۍ چھِو جانمرگ لد شُری أزِکۍ، تُہۍ چھِو لۄکٹی کھٔتمٕتۍ تالہِ، تُہۍ چھِوا یورُک یژان؟ اَدٕ بہٕ کۭتہِ لَٹہِ ووٚنوُ تۄہہِ مےٚ راتہٕ پٮ۪ٹھ، اَتو ژھۄپہٕ کٔرۍتو، ژھۄپہٕ کٔرۍتو۔ اَکھتُے ژٔلرووُن سُہ مٔنٛزِم یور تہِ جلدی منٛزٕے بِچار۔ تٔمِس تہِ ییٚلہِ کَن کٔڑِوٕ۔ اہنُو ٹاٹھیو، اَمے سۭتۍ آسہِ تٔمِس باسیومُت خانٛدرٕچ سنسبیٖل گٔے سٹارٹ۔